دِوان دردٕچ رگہِ فشار۔ دِوان پیچ مار پیچ زن اَمِچ پیچ معٲفی۔ اَتھ چھِ ژور ہَن مےٚ وۄنۍ زٕے، معٲفی دیٖزیو۔ خۄداوندِ کریٖم کٔرِنو یہِ زیارت قبوٗل۔ آمین۔ حضوٗر صٲبُن تَتہِ مسجد تیٖتِس کالس، اَمہِ غرضہٕ چھُس بہٕ یہِ کَتھ کران۔ مےٚ صٲب دَپان، مےٚ یِم تہِ مرثی وَنہِ، مےٚ چھِنہٕ رٮ۪وایت کٔرمٕژ کینٛہہ، مگر مےٚ آیہِ کِتابہِ منٛز رٮ۪وایت وٕچھِم، نظر پیٚیَم۔ وٕچھِم لیٚچھمٕژ رٮ۪وایتھا، زَن پیوم زہر۔ ییٚلہِ آیہِ دُنیاہَس بُرجِ عصمتٕچ زہرا۔ ییٚلہِ آیہِ دُنیاہَس بُرجِ عصمتٕچ زہرا۔ بٔرٕژ شٲدی سٮ۪ٹھاہ بابن شیرِ۔ چیٚچہِ بٲگی یتھ جعفر طیارن چیٚچہِ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ سپٕنۍ ییٚلہِ خاتوٗنِ محشر صاحبِ نِیَکھ خبر رسوٗلِ۔ اتھ زِ بہٕ وٕچھن فٲطمٕنۍ نوٗرِ بصر، نیک اختر سوٗزنہٕ سلمانہِ۔ یا سلمان، میانہِ زیوِ شہست دِدِ۔ مہربٲنی کیٛاہ پیغام سوٗز پیغمبر خدا صلی اللہ علیہ وآلہ وسلمو خانہ حضرت علی علیہ السلامس منٛز؟ یا سلمان، دٔپۍ زٮ۪کھ، أمِس چھُ مریم سٕنٛدِ کھۄتہٕ تھوٚد۔ چھُس مریم سٕنٛدِ کھۄتہٕ بس ژٕ کتھ کر۔ یہِ اوس ارادت حضرت علی علیہ السلام والسلام سُنٛد۔ أسۍ کیٛاہ پچھان کرو علی، حضرت علی مرتضیٰ ہس کوتاہ شان اوس، تہِ چھُ زانان پانے خداوندِ کریم۔ اما امہِ پتہٕ شان أسۍ کیٛاہ زانو حضرت زینب کبریٰ سُنٛد شان مبارک کوتاہ بلند اوس، اَسہِ چھُنہٕ تہِ پتہ کینٛہہ۔ ییٚلہِ اَسہِ تہِ پتہ آسہِ ہے، تیٚلہِ مارو یتھ دٲیرس منٛز پان۔ یا سلمان، چھُس مریم سٕنٛدِ کھۄتہٕ تھوٚد۔ پیغمبرس نِش۔ زینبس چھُ انشاءاللہ۔ تُہۍ چھِو صاحبِ دفتر، کورِ مٲلۍ چھِو، سٲری چھِو کورِ مٲلۍ۔ سیام کۄچھِ۔ سیام کۄچھِ۔ جنابِ زینبس نوٗرِ چشمو اوس أچھ ہارُن۔ سوال کوٚر جنابِ زہران پننِس بابس، مےٚ وَن تہٕ بابہٕ، کوٗر دیُن چھا سخ یتھ دُنیاہس منٛز؟ مےٚ اوس پنُن بابہٕ دپان، ییٚلہِ ژٕ زایکھ، چانہِ زٮ۪نہٕ چھِ سٮ۪ٹھاہ شٲدی بٔرمٕژ چٲنۍ بابہٕ۔ از ییٚلہِ مےٚ بوزو ناو چون، مےٚ سوزے زینب تَمے مۄکھٕ۔ مےٚ چھا پتہ یتھ کیٛاہ ونان چھِ، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، کوٗرۍ اگر ونے احوال ودنُک، انکھ نہٕ تاب، اتھ منٛز چھُ سِرے۔ یہِ دُعا ونو۔ یہے زینب نوٗرِ ستم دیدے دو۔ ہمیشہ۔ سپدُم الہام وٕنکٮ۪ن مےٚ تہِ۔ سُے زینبس کیٛاہ سپدُم الہام وٕنکٮ۪ن مےٚ تہِ۔ سُے زینبس یتھ منٛز چھِ زوار تہِ۔ یِم حجس تہِ گٔے، یِم کربلا وٲتۍ۔ خبر آسہِ وٕچھمُت، نہ آسہِ وٕچھمُت۔ دَپان زٕ مُصنِف چھِ کربلاہس منٛز دَفن۔ اکھ چھُ خواجہ دٲیِم، بیٚیہِ چھُ یہِ میرزا صٲب علیہ الرحمہ۔ دَپان تَمہِ ساتہٕ اوس یہِ روزٕ نٮ۪بر، مگر آز چھُکھ روزٕ بوٚڑ بنومُت، آز آسہِ یہِ روزس اندر۔ کتہِ آسہِ اَسہِ تِژھ خۄدایَن توفیٖق دیُتمُت؟ اگر مےٚ آسہِ، قسم چھُم امام حسین، گۄڈٕ دِمہٕ ہا بہٕ أمۍ سٕنٛدٮ۪ن کھۄرن پایہِ مُبارکن میٖش تتھ قبرِ۔ یِنس پیش کام۔ وۄنۍ وَن۔ دوٚپنَس، کوٗرۍ یٲے، أمِس پنٛجتنَن ہُنٛد مَرُن پیٚیس ڈیٚے۔ بیوٚن بیوٚن آسہِ اکھ کال۔ بس کوٗرۍ، خانہ نبوت امامت گژھان ویران گژھان۔ وُنہِ آسہِ اَسہِ أچھن۔ بس خۄدا دِیِن جزا اَتھ وَدنَس۔ راز صٲب روٗزنو رٲضی۔ اللہ اکبر۔ کُجا ییٚمہِ ساتہٕ مدیٖنہٕ درٛایہِ پادشاہ باے جناب زینب، وٲژ کربلا۔ کربلا پٮ۪ٹھٕ واتنٲوۍ گۄڈنیُک منزِل، ووٚن یزیٖدن، یِمن کٔرِو کوفس منٛز۔ دربار چھُ ابن زیادُن یہِ، مگر یزیٖد اوس تختس بِہِتھ تَمہِ ساتہٕ۔ ییٚمہِ ساتہٕ حضرت زینب اَتھ دربارس منٛز ژایہِ، یزیٖدن بُلٲو، دوٚپنکھ، کۄس چھِ شیرِ خۄداے سٕنٛز کوٗر؟ بوٗزمُت چھُو، میانہِ وننٕچ چھَو نہٕ ضروٗرت کینٛہہ۔ کنیز فضہ ؤژھ، یہِ روٗز کھڑا اَکہِ اَندٕ حضرت جناب زینب۔ حُکُم دیُت یزیٖدن، گۄڈٕ مٲرِوُن کنیز فضہ۔ بوٗزمُت چھُو، افریقہٕکۍ تَمہِ ساتہٕ أمِس ٲسۍ پنٕنۍ تِم، یِم أمِس سۭتۍ درٛایہِ، ییٚمہِ ساتہٕ یہِ پادشاہ بنے، یِم ؤتھۍ تھوٚد۔ دوٚپہَس، أسۍ کرو پنُن پان مِسوار، یہِ چھِ اَسہِ سانہِ مُلکٕچ موج، یہِ چھِ سانہِ مُلکٕچ پادشاہ باے۔ مگر أسی کٔرِو تُہۍ نظر جناب زینب سلام اللہ علیہا۔ کٔڑٕکھ جناب فضہ یوکُن، گُفتگوٗ چھُ ونان یزید جناب زینبس سۭتۍ، مےٚ کر، یہِ چھَنہٕ کتھ کران۔ قسم تہِ دیُتنس، سوال دیُتنس، بوٗزمُت چھُو نا؟ دوٚپنس، تیوٗت دستہِ رس چھُ مےٚ، ژٕ چھَکھا پردس ژھایہِ روزان؟ مےٚ چھُ تیوٗت دستہِ رس، یہِ چون بابتھٕر کرن بہٕ وُنہِ قتل، ییٚتی ہٮ۪کن بہٕ یہِ قتل کٔرِتھ۔ دوٚپنس، چٲنِس اتھس منٛز، جناب زینب سپٕنۍ گویا، دوٚپنس، چٲنِس اتھس منٛز نہ چھُنہٕ رَیہِ نہ کِہیٖنۍ، یہِ ہا چھُ صرف قۄدرتس اتھِ فٲصلہٕ، یہِ چھُ خۄداے سٕنٛدِس قۄدرتس منٛز یہِ فٲصلہٕ۔ بیٚیہِ چھِ خۄدایس پتہٕ أسۍ وسیٖلہٕ تٔمۍ تھٲومٕتۍ، بیٚیہِ چھِ سٲنِس دستہِ رسس منٛز یہِ یژھو تہِ کرِ۔ اَمہِ ساتہٕ ٲسۍ ووٗنٛٹ گِنٛدان، ووٗنٛٹ چھِ گِنٛدان، خبر وٕچھمُت آسِوٕ، یہِ چھُ ووٗنٛٹ تُلان تھوٚد پَڑُر، ترٛاوان پتھر۔ یہِ کُرٕ ٹاس چھُ درٛامُت أمِس ووٗنٛٹہٕ سٕنٛدِ پَڑرٕ پٮ۪ٹھ، یُس نا یہِ کُنہِ بعضے ژھرِ ٲسۍ ژَلناوان یا بدل چیٖز ٲسۍ ژَلناوان، یِم نۄقصان ٲسۍ جاناوار کران۔ ژوٗنٛٹھۍ چھِ کھٮ۪وان، ہاکُر چھُ، یِم چھِ ژَلان، مگر یہِ کُرٕ ٹاس چھُ درٛامُت اَمی پَڑرٕ پٮ۪ٹھ۔ دوٚپنَس، تیٚلہِ ہٲیِو اعجازا کینٛہہ۔ جناب زینب کبریٰ ہن تُل دستہِ مُبارک تھوٚد، شاہ گوٚو بنٛد۔ ووٗنٛٹن آسہٕ زنٛگ تُجمٕژ، یہِ ووٗنٛٹس روٗز یہِ زنٛگ کھڑا یِتھَے کٔنۍ، یِتھَے پٲٹھۍ روٗزٕس کھڑا۔ کِہیٖنۍ چھَنہٕ ہٮ۪کان پتھر ترٛٲوِتھ۔ شاہ ییٚلہِ بنٛد گوس، أکِس مِنٹس سارنٕے لُکن گوٚو یہِ شاہ بنٛد۔ اگر بیٚکِس مِنٹس گژھِ، سٲرٕے کاینات مَرِ اَمے ساتہٕ۔ أمۍ ترٛوو واپس۔ أمِس اوس نا ؤصیت امام حسینن کٔرمٕژ، تشتہِ پٮ۪ٹھٕ سرن دوٚپنَس، بیٚنہِ دِتھ، یوٗتاہ تۄہہِ ظُلُم کرنو، تیوٗتاہ کٔرۍزیو اَتھ اُمتس درد۔ اللہ اکبر۔ دَپان، ییٚلہِ أمۍ یہِ بیٚیہِ اَتھٕ تُل تھوٚد تہٕ شاہ آو برابر، یزید گابریو۔ نتہٕ تھایہِ نہٕ یہِ امام زین العابدینس زِندٕ کینٛہہ، مگر قۄدرت چھِ، تھایہِ نہٕ أمِس زِندٕ کینٛہہ۔ یہِ گابریو، اَمہِ پتہٕ ووٚننکھ، دوٚپنکھ، تُہۍ پکنٲیِو حُکم شام کِس بٲنٛگۍ وانس منٛز، پتہٕ وٕچھو أسۍ وۄنۍ تٔتی۔ یزید لیوٚکھ مارٕ۔ بیٚیہِ شُمرٕ۔ اَتھ خطس پٮ۪ٹھ چھُ لیکھِتھ، یا گژھِ منٛز روزٕ آسٮ۪س بٔڑۍ باب تہِ۔ اگر نَے اَتہِ مارہَن، تیٚلہِ گژھِ سوزُن یوٗرۍ کٔرِتھ زٔنجیٖر۔ یُتھُے یہِ رقمہِ فرمان پوٚرُن، حُکم یزیٖد سُنٛد اوٚنُن بجا۔ سبحان اللہ۔ یہِ وَنان ذٲکِر، ییٚلہِ ہسا وۄنۍ درٛاو امام زین العابدین بیٚیہِ شام کُن۔ ییٚلہِ کوٚڑُکھ امام ناچار، ٲس بیمار نوٗرِ حسن۔ تَمے حالہٕ پان ماران، سۭتۍ ہٮ۪تھ فِزس درٛایہِ درمس۔ سۭتۍ باے سٕنٛدِس زوٗنانس بیٚیہِ زور شامس سوال کرے۔ کُلثوم نِش بیمار فاطمس۔ بیٚیہِ وصیت یاد گۄڈٕ بٲے سُنٛد۔ وۄنۍ چھَس کَرٕنۍ پانہٕ وصیت۔ دوٚپنَس بیٚنہِ دٔلیو ییٚلہِ بیمار۔ أکِس مِنٹَس روز اُستاد۔ دوٚپنَس، بیٚنہِ دٔدۍ، ییٚمہِ ساتہٕ بہٕ ییٚمہِ مدیٖنہٕ منٛز نیرٕ، اَمہِ پتہٕ یِنَے مدیٖنہٕ چہِ مٲلۍ، یِم وَننَے حضرت زینب کوٚت گٔے؟ نہ، ژٕ ؤنۍ زٮ۪کھ نہٕ سٲنی یَکھ شام۔ دوٚپنَس، تیٚلہِ کیٛاہ وَنہٕ؟ بس، بٲے ابنِ زیاد نِس دربارَس منٛز کیٛاہ آو اَسہِ؟ پتہٕ بٲے شام کِس دربارَس منٛز کیٛاہ آو اَسہِ سۭتۍ کرنہٕ، ییٚمہِ ساتہٕ میون بوے تَشتہِ پٮ۪ٹھ اوس؟ بس یِہوٚے مَرُک بٲے ژےٚ، کَتہِ کَتہِ آو اَسہِ مَرُک یہِ بٲے؟ دٔپۍ زٮ۪کھ اَسہِ امام حسین۔